राठ बेवन बस ए ये क्या भाया बस कमई की मेवी खात काश करे छई ना करिन काश करी ना नादिनी शम त्रावई मेचस परखई शम करनमच एजगे पेड येचे खात बकारायसे तेचे खात त्राव जमीनस हां काशकार बाय पन्नी मेचसुन टेस्ट अन्ना पन्ने जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने विद तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद आर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावरियत बढ़ायो लागत करियो कम तो मलल विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करांच मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम नाजरन मोहतरम अस्सलाम वालेकुम कृषि दर्शन यानी जरई मंजर नाम हेत तुहस खदमत मं हाजिर दोस्तों तुम्हें पता कि मेव सनत सानी बड़ बार सनत प्रेत वरी अमि सनत पे लगभग 6,000 करोड़ रुपये हिंस आमदनी हासिल सपदान मगर ये वक्त नजर त्रावान पन्नस अंद पकिस वुचान कि कैं मेव कस्म पत् पे काश कर मसलन ूंठ टांग चेर चुन वगैर मगर अत सहम मेव उस ये वपदान सो ग باغ گور یتھ پنجاب گور تہ ونان یہ یتکن بالائی علاقن من زیادہ پہن وپدان مگر مہر ونان کہ ات زیادہ فائدہ ملان ہرگاہ اس کاشت کرو پن باغن من اس پنجاب گورس متعلق اقسبند سیگمنٹ تیار کورمت ولیو پروگرام کس ابتداس من وچو یہ سیگمنٹ قدرتن پیش بہا خوبصورتی ست ست خوشنما تو معتدل آب و ہوا عطا کورمت قدرتی وسیلو خاطر سن ریاست درست دنیاس من مشہور بے مثال نظارن تو مہمان نوازی ہند حز تلن خاطر واریاہ ملکی تو غیر ملکی سیاح مختلف موسم دوران کشیری ہند سور کران یتی وپدن وال فصل تو میو تیتکس مول مزرس ہریر بخشان ضرورت تو موسمی حالات مد نظر تتک زمیندار الگ الگ وافن دوران بیون بیون فصل تو میوجات وپداوان کشیری ہند لوک وری وادو پیٹھ میو وپداوان آمت تاہم آو وقت گزرن سیت سیت ات سنز من نر تو باغ والو ہت روایتی میو علاوہ نو میو قسم تہ کاشت کرمو ست یہ سماجی تو اقتصادی حالت بدلے باغ گور یا پنجاب گور تہ مزہ کال پہ کاشت کرنے پریویٹ سیکٹرس من پنجاب کارن ہند باغ یہ موجود تاہم سرکار سطح پہ اس تک کی باغ درج گ یہ باغ وول باضابط پہ کاشت سپدان یت اخ بوڑ بار باغ ہروس من موجود یہ اس تھت تھت گر کل نظر گھان گر کل ڈون کل پہ بوڑ آسان تاہم امچ پیداواری صلاحیت تہ زیادہ باغ گور یا پنجاب گور امہ لحاظ تہ فائدہ بخش تکیازی اچھن دوا پوشی وغیرہ کرن پیوان تو تیار گسی چھو یہ پانے کلی پیٹھ وسیت یوان آت میوس چھے مقیمی بازرن مز واریہ مانگ تا
تہٕ عام لوٗکھ چھِ شوقہٕ سان یہِ بُزِتھ کھٮ۪وان۔ وَننہٕ چھُ یِوان زِ باغہٕ گور چھُ غذٲیی اجزاہو سۭتۍ مالا مال۔ یہِ مٮ۪وٕ چھُ عام پٲٹھۍ ہنا بالٲیی علاقن منٛز وۄپداونہٕ یِوان۔ یِمن علاقن منٛز آبہٕ پٲشی ہٕنٛز کم سہوٗلت دٔستیاب چھِ آسان، تَتہِ چھُ یہِ کُل بہتر نشو نما لَبان۔ پنجٲبۍ گور چھُ اکثر تجارتی مقصد باپتھ کاشت کرنہٕ یِوان۔ اگرچہِ پنجٲبۍ گاریُک پٲداوار ؤری پتہٕ ؤری بڑان چھُ، تاہم چھُ اتھ بیٚیہِ ہن وۄتبو دِنہٕ خٲطرٕ اِدارٕ جاتی اقدامات تُلنٕچ ضروٗرت۔ تحقیٖق کٔرِتھ گژھن گٲرۍ کُلٮ۪ن تِتھۍ قٕسم وجوٗدس اننہٕ یِنۍ یِم لۄکٕٹۍ آسن تہٕ کم وقتس منٛز پٲداوارس لایق سپدن، تیٚلہِ ہٮ۪کو أسۍ امہِ پٮ۪ٹھٕے زیادٕ فٲیدٕ حٲصِل کٔرِتھ۔ کیٛاہ کرو؟ بہٕ کرٕ یی، اہن سا، اچھا بہٕ درٛاس، اچھا ٹھیٖک چھُ، ٹھیٖک چھُ، کَس سۭتۍ ٲسِو آسان آسان کَتھ کَران؟ کِسان کال سینٹر مٲہرس نِش اوسُس زٔمیٖندٲری مُتعلق صلح مشورٕ رَٹان۔ صُبحن تہِ راتس تہِ؟ کِسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ سٕنٛزن 10 بجن تام یلہٕ روزان۔ آتھوار تہِ؟ اہن بی، ؤریس 365 دۄہ یلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِلکُل بَرِ؟ ہتے کِسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیازِ چھکھ یہِ سورُے کیٚنٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تھام۔ کاشکار بھایی کٔرِن زٔمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز پھِلفور چار کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لاین نمبر 1800-1800-1551 پٮ۪ٹھ رٲبطہٕ قٲیم۔ کاشکارن ہُنٛد دوست کِسان کال سینٹر۔ ناظرین، أسۍ چھِ کوٗشِش کران کہِ ییٚمہِ پروگرام ذٔریعہٕ واتناوو تۄہہِ تانیٚتھ أسۍ مٲہرانہٕ مشورٕ وقتس پٮ۪ٹھ۔ أسۍ چھِ گُزٲرِش کران کہِ یِمن پٮ۪ٹھ ٲسِو عمل کران، تیٚلہِ ہیٚکہِ تُہنٛزِ زندگی ہُنٛد معیار بیٚیہِ ہُنٛد بہتر بٔنِتھ۔ تُہۍ تھٲیِو نظر پروگرام کِس یتھ حِصس کُن تہٕ کٔرِو مزید زانکٲری حٲصِل۔ سارنٕے چھِ پتہ کہِ سپٹمبر رٮ۪تس منٛز چھُ سٲنۍ زیادٕ تر قٕسم ژوٗنٛٹھۍ تیار گژھان، تہٕ سون باغہٕ وول بوے یُس چھُ وۄنۍ چھِ یِمن یِم ژوٗنٛٹھۍ والٕنۍ، مگر یِمن چھِ کینٛہہ خاص چیٖزن ہٕنٛز یہِ تھاوٕنۍ پتہ، کیٛازِکہِ یُس یہِ ژوٗنٛٹھ وٕنکٮ۪س تیار چھُ یِوان گژھنہٕ، یہِ کر والو أسۍ، یہِ اَمیُک اکھ خاص ٹایم چھُ آسان، تاکہِ أمِس یی پونٛسٹُک اَصٕل، ژوٗنٛٹھِس آسہِ رنٛگ اَصٕل، واریاہَس کالَس ہیٚکہِ یہِ روٗزِتھ، تاکہِ أمِس میلہِ اَصٕل پونٛسہٕ۔ تو سون باغہٕ وول ییٚمہِ ساتہٕ تہِ پنٛنِس باغَس منٛز گژھِ، سُہ تھایہِ کینٛہہ خاص خیال، اَما گۄڈَے وٕچھِ سُہ یَتھ یہِ ژوٗنٛٹھِس یُس کَلَر رنٛگ چھُ کھَسان، یہِ چھا کھوٚتمُت تَتھ کِنہٕ نہ۔ تو یہِ ہٮ۪کو سیوٚد أسۍ گٔژھِتھ باغَس منٛز ژوٗنٛٹھِس وٕچھِتھ، اہن سا اَتھ کُلِس منٛز کیٛاہ کوٗتاہ رنٛگ چھُ کھوٚتمُت، گوٚو اَکھ۔ بیٚیہِ اگر یہِ اَمہِ برٛونٛٹھ والہِ، رنٛگ چھُنہٕ وٕنۍ پوٗرٕ آمُت کینٛہہ، یہِ اَمہِ برٛونٛہہ والہِ، أمِس میلہِ نہٕ پونٛسٹُک کِہیٖنۍ، کیٛازِکہِ یہِ ژوٗنٛٹھِس کیٛاہ گژھِ، یہِ ژَمٹہِ ہفتَس 10 دۄہَن منٛزٕے ژَمٹہِ یہِ۔ تو اگر یہِ زیادٕ پَتہٕ والہِ، پَتہٕ 10-15 دۄہ پَتہٕ والہِ، اَتھ منٛز کیٛاہ چھِ گژھان، اَتھ چھِ ایج یۄس آسان چھِ سۄ گژھِ کَم۔ تو أمِس چھُ خاص خیال تھاوُن کہِ کانٛہہ پوٗرٕ کانٛہہ ٹایم چھُ آسان ییٚمہِ ساتہٕ یہِ ژوٗنٛٹھ ہٮ۪کو أسۍ ؤلِتھ۔ اَتھ منٛز چھِ اَسہِ واریاہ کینٛہہ ٹٮ۪سٹٕس یِوان کَرنہٕ، اَما یہِ ژوٗنٛٹھ چھا تیار گژھنَس کِنہٕ نہ۔ گۄڈنیُکُے اَکھ ٹٮ۪سٹ ووٚن مےٚ گۄڈَے تہِ، رنٛگ کھَسُن، رنٛگ چھُ یِوان کھَسان یَتھ۔ دوٚیِم چیٖز چھِ أسۍ وٕچھان، اَتھ منٛز چھِ بیٛاکھ اَکھ ٹی آسان، تَتھ چھِ وَنان أسۍ یَتھ منٛز کوٗتاہ کھنٛڈ چھُ، یَتھ منٛز أسۍ وَنان چھِ TSS۔ تَتھ منٛز چھُ اَکھ آسان اَسہِ اِنَسٹرٛوٗمٮ۪نٛٹ، تَتھ چھِ وَنان أسۍ رِفرٮ۪کٹومیٖٹَر۔ اگر أسۍ ڈیٚلِشَس گرُپ نِمو، تَتھ منٛز چھُ اَسہِ آسان تَمیُک رَس ترٛاوُن تَتھ پٮ۪ٹھ، تَتھ منٛز گوٚژھ تَمیُک شُگَر کَنٹٮ۪نٛٹ یُس آسہِ تَتھ مِقدار آسہِ، سُہ چھُ 10% یِوان۔ یا بیٛاکھ اَکھ چیٖز چھُ یِوان اَسہِ یُس زیادٕ کھۄتہٕ زیادٕ اِستعمال چھُ نیٚبرِم کَنٹرٛیٖزَس منٛز گژھان، تَتھ چھِ وَنان سٹارٕچ ٹٮ۪سٹ، SI ٹٮ۪سٹ۔ تَتھ منٛز کیٛاہ چھُ کَرُن آسان، یِم ژوٗنٛٹھۍ چھِ أسۍ والان تہٕ یِمَن چھِ أسۍ کینٛہہ ٹٮ۪سٹ کَران، یَتھ منٛز چھِ أسۍ اَکھ آسان بَناوُن اَکھ سٹارٕچ آیوڈیٖن ٹٮ۪سٹ چھِ اَتھ تَتھ وَنان، تَتھ منٛز چھِ اَسہِ ریٹِنٛگ دِژمٕژ، ییٚتہِ PhD چھُ ٹِوِجَن اَکھ، تَتھ منٛز چھُ کینٛہہ یِوان، تَتھ منٛز چھِ آسان سِکیل اَکھ 0-6۔ اگر یہِ ہاے اَسہِ 2-2.5 یا 2.5 ہاے ڈیٚلِشَسَس منٛز، یہِ چھُ تیار والنہٕ خٲطرٕ۔ تو اگر یہِ اَکھ آسہِ،
تو یہ چھنہ ون تیار کی کیاز کہ ات من چھ آسان اک مقدار تا چھ اس نا سٹارچ سٹارچ یہ چھ کھنڈ بناوان پتہ تو یت من چھنہ ون پورا سو تبدیل گومت سٹارچ یہ سٹارچ کھنڈس مز کی یہ چھ ہواں اک اگر یہ ریٹنگ اس ونو میں تو یہ ہائی ز یا 2.5 چھ اس نیوان اصل 2.5 تو 2.5 ہائی یہ ریٹنگ اس چھ گسن باغس مز یم چونٹ چھ اس والن تریم چیز چھ اس فرمنس یہ کوتا دور چھ کیاز کہ اس چھ وچھان کہ چونٹ بڑان بڑان چھ سخت پہ نرم ہوان گسن کیاز کہ اس چھ ونا سینیسنس تو اس چھ وچھان فرمنس ات تہ چھ ٹیسٹ اس ایوان کرن یت لیبارٹری مز ات مز چھ پینیٹرومیٹر سو اک انسٹرومنٹ چھ یم سات اس وچھان چھ یت کوتا دور چھ چونٹ اس مز چھ وچھان خصوصن بہ چھس کتھ کران ڈیلیشس یت مز اس چھ آسان دیر رسا تلن تو تس سی اس وچھان یہ کوتا دور چھ تت مز گس ریڈنگ ان اس 17-18 پاؤنڈس پر سکوائر انچ اگر یہ آئے تو اس چونٹ والان گوڈ اگر اس وچھان چھ گوڈ اگر رات برون وچھو ات کوتا دور چھ یہ 2015-18 تامت مگر پتہ وار وار اس چونٹ نرم گسان تو خاص وقت چھ یت والنک یل اس 17 فرمنس آئی 17 ایل بیز یا پاؤنڈ چھ ونا پر سکوائر انچ تو یم زٕ ترٛےٚ چیز ؤنِو تۄہہِ مےٚ یِمن ہُنٛد خاص خیال چھُ تھاوُن یِم گژھن باغس منٛز یِم وٕچھن وۄنۍ ژوٗنٛٹھ چھا تیار رنٛگ چھُ آمُت سورُے کینٛہہ یِم رَٹن أکِس ژوٗنٛٹھِس یتھ پوٗرٕ زن چھُ پیالہٕ بناوُن یتھ اتھس تہٕ پتہٕ چھُ یتھ اورٕ یور وَر دیُن یتھ ٹوِسٹِنٛگ چھِ ونان یا رولِنٛگ چھِ ونان اتھ چھِ وۄنۍ زٕ ترٛےٚ ییٚلہِ رول دِتۍ اسہِ یہِ یی اتھس منٛز پانے ژوٗنٛٹھ اسہِ اگر یہِ رول کرو نہٕ أسۍ لمو ژوٗنٛٹھِس اگر لمو تمہِ سۭتۍ چھُ اندیش کہِ یِم باقٕے ژوٗنٛٹھ تہِ چھِ اسہِ لمنہٕ سۭتۍ پٮ۪ن تِم تہِ بۄن تو خاص خیال چھُ تھاوُن یتھ چھُ تھوڑا سا وَر رسینا دیُن دۄنوٕنی سایڈن تہٕ انشاء اللہ ژوٗنٛٹھ یی اصل پٲٹھۍ پانس اتھس منٛز اما کھانا دے دو نا صبر کر گولو ابھی دال نہیں گلی ہے تو فکر نہ کر گولو کی اما اب کی بار اپنی دال خوب گلے گی کیا مطلب جی اب کی بار این ایف ایس ایم کے تحت دال کی پیداوار کو بڑھانے کے طریقوں کو دکھانے کے لیے دیش میں 1000 چھیتر چنے گئے ہیں جس میں ہمارا علاقہ بھی آ گیا ہے پر اس سے ہمیں کیا فائدہ ہمیں 5 ایکڑ کھیتی کے لیے کھاد اور کیٹ ناشک کے علاوہ بڑھیا بیجوں کی ایک منی کٹ بھی ملے گی اتنی دال کا کریں گے کیا جی ارے بھاگوان سرکار نے دلہن کا سمرتھن مولیہ بھی خوب بڑھا دیا ہے اور ان کی خرید کا بھی پورا انتظام کر لیا ہے اس سے آمدنی بڑھے گی اور پھر ہمارا گولو اچھے اسکول میں جا کر کے کرشی ویگیانک بنے گا ہاں دوستو کشیر منز چھ ایس ونکنس زاتل چاروے رچھان تہ ایس وچھان کہ دود کس پیداوارس منز ہتین ایس وار وار خود کفیل سپدن کیا اقدامات چھ ایس کرن تاکہ دودک پیداوار ہیکو ایس بیہ ہن بڑھائیو تہ ہیکو ایس دوگن کرت ڈاکٹر منظور احمد وانی یم زن ویٹنری اسسٹنٹ سرجن چھ کپوارس منز یم چھ یمی آئی زانکاری دیوان یس زن یوتان تعلق چھ ایس ایس یہ چاوے چاروے رچھنک کت پٹھ بن یہ سون زن یہ پیداوار بڑھ سون نسل نیر اصل سون چاو چاو روزن ٹھیک تو سون دودچ پیداوار تہ بڑھ یم چیز اگر ذہن مز تھاو کہ کت پٹھ بڑھاون اس دودچ پیداوار کت پٹھ روز سون جانور ٹھیک سون تیور چھ سون گاو چھ یہ کت پٹھ روز ٹھیک حض یہ چھ اکھ اہم اکھ چیز اکھ یس سانس زمیندار بھائیس پتہ گژھہ آسن حض اس چھ کران کام اس چھ وچھان کن سات اکھ زمیندار بھائی آسہ گاو رچھان اتھے پٹھ آوس ترونس اور گاس لووا دوریا لگونس گاس لوا گیلہ دتنس کوش پاوا کم پاوا یا من ترون یلہ یوت اور ترون میدانس من یلہ اور کھے گاسا واسا تہ پکان چھس نہ اس چھ تھاون خیال کہ امس گژھہ یس گاو چھ امس گژھہ مکئی غذا واتن یہ ساروی کھوتہ برونٹھ یس اہم چیز چھ یس ونو اس امس سۭتۍ فٲیدٕ مر گۄڈنیتھ زمیندار بھائی یہ گوژھ اصل نسل گۄڈنیتھ وچھن حظ یہ گوژھ ڈاکٹر صٲبس نش گژھن حظ امس ونن مےٚ کۄس حظ گاو روزِ اصل زٕتل گاو کۄس اتھ چھِ پنٕنۍ آسان پنٕنۍ فیٖچٲرٕس پنٕنۍ تِم خٲصیت آسان یۄس گاو اصل ونو یعنی أسۍ وَنان چھِ کٲشِر پٲٹھۍ رُمہٕ تٔنۍ چھےٚ گاو آسان سۄ گٔے اصل ییٚمِس وُے اصل پٲٹھۍ پھٔلِتھ آسہِ سۄ گٔے اصل ییٚمِس نہٕ دانٛدٕ کلا آسہِ کِہیٖنۍ کانٛہہ گاو چھِ سۄ آسان تٔمِس چھِ دانٛدٕ کلا آسان حظ سۄ گاو پَزِ نہٕ اِنسانَس ہیٚنۍ کینٛہہ یا کانٛہہ چھِ مُٹہٕ گاو آسان ییٚمِس مُٹ ژم آسان سۄ تہِ پَزِ نہٕ ہیٚنۍ کینٛہہ حظ یُس زَن بَڑٕ اصل گاو ہِن آسہِ دۄدار گاو یا بیٛاکھ چیٖز چھِ آسان بٔنۍ کِنۍ چھِ یٔڑ بٔنۍ کِنۍ چھِ آسان اکھ مِلک وین اکھ آسان سۄ رگ اَتھِ چھِ یِوان حظ سۄ گاو تہِ چھِ آسان اصل آسان یا سُہ أسۍ چھِ وَنان ییٚمہِ ساتہٕ چھُ دۄدٕ تون کٲشِر پٲٹھۍ سۄ گاو تہِ چھِ اَصٕل آسان حظ گۄڈٕ پیٚیہِ اَسہِ گۄڈٕنٮ۪تھ زٔمیٖندارَس پٮ۪ٹھ گۄڈٕنٮ۪تھ وٕچھُن کہِ مےٚ گژھِ زٕژَل گاو آسٕنۍ چاہے سُہ جٔرسی شکلہِ منٛز آسہِ یا ہالِسٹین ییٚتہِ چھِ سون ڈِپاٹمٮ۪نٛٹ زیادٕ تر زٕ نسٕل چَلاوان اَکھ گوٚو جٔرسی بیٚیہِ چَلاوان چھُ سُہ ہالِسٹین فرٛیشَن یِم دۄنوَے چھِ اَصٕل حظ نفیٖس یِم زَن دۄدٕ پیداوار تہِ چھِ اَمہِ سۭتۍ بَڑان حظ دۄد تہِ دِوان چھِ ٹھیٖک حظ بیٚیہِ چھِ یِم ژھاو تہِ آسان ٹھیٖک یِہُنٛد دۄدٕ پیداوار تہِ چھِ یِم اَمہِ سۭتۍ بَڑان حظ تہٕ گۄڈٕنٮ۪تھ چھِ اَسہِ کَرُن اَصٕل نسٕل چھِ اَسہِ گۄڈٕنٮ۪تھ یہِ چوٗز کَرُن سِلٮ۪کٹ کَرُن حظ یُس زٲژَل آسہِ کٲشِر پٲٹھۍ ہَسا تَمہِ پَتہٕ ییٚمہِ ساتہٕ أمۍ وٕچھ کہِ میٛٲنۍ اَصٕل گاو أنِم حظ تَمہِ پَتہٕ چھِ أمِس واتُن پَتہٕ حظ
أمس خیال تھا أمس ركھ ركھاو اصل پاٹ كرن امن اصل گاؤ چاہے جرسی انن یا ہالسٹن فریشن انن تم پتہ امس یہ واتن امس گھس مكئی غذا واتن امس گھس واتن پروٹین تہ واتن كاربوہائڈریٹ تہ واتن امس گھسن فیٹس تہ اس كھان اس دال تہ كھان ماز تہ كھان بتہ كھان سبزی تہ كھان كیازہ یم زم چیز اہس ضرورت آسان اندر وائٹامنز معدنیات تمام چیز یم واتن اس غذا كے ذریعہ انسانس واتان غذا کے ذریعے اتھے پاتے واتان یم چیز تہ جانورس غذا کے ذریعے ییم سات یہ پھل کھی یم سات یہ گاس کھی امس واتان یم چیز معدنیات امس واتان یم وائٹامنز یم واتان امس اندر تیل ہیکہ امس اندر باڈی تہ اصل پاٹ کام کرتھ اس پاٹ اسہ ضرورت حس اسہ ماز تہ پیوان ضرورت اسہ من دالہ ہند ضرورت اسہ سبزی ہند پیوان ضرورت حس ہاں ازن کھوان بتہ یوت حس اے پرابلم ہیکہ گژھت ازن کھوان سبزی یوت حس پروٹین ووت نہ کہین اسہ من گژھ پرابلم حس اسہ پروٹین تہ ضرورت اسہ کاربوہائڈریٹ تہ ضرورت اتھے پاتے سنس یس جانور چھ حس امس چھ پروٹین تہ ضرورت حس امس چھ کاربوہائڈریٹ تہ ضرورت امس امس کپ وات امس دمو مقوی غذا فیڈ دم اتھ مزم تمام چیز آن امس دمو اصل پاٹ تریش ہنا امس دمو اتھ پاٹ گاسن تہ امس دمو مقوی غذا تہ تم سی روز یہ بڑ یہ گا روز ٹھیک حس تم پہ بیاکھ سوال پتہ یم سات یم چیز کر غذا دن اصل حس بیس امس جائے تھاون ٹھیک حس اس کن سات تھان گپن یہ کور تھان چیل کرتھ پٹھس پہ بران سہ مناسب طریقہ کی امس گھس کھل ڈل جائے مل بہن خطر اور پکنے خطر بیس جائے سو جائے یتھ ہوا اصل پہ آپ نا کراس وینٹلیشن سو جائے امس روزن جائے گھس اصل آن گو امس گھس گو نسل گھس ٹھیک آن پہ گو امس واتن امس گائے تریم چیز ام سن روزن جائے تک ٹھیک اتھ مجھے روز حس یتھ مجھے یہ گاؤ پلہ حس چاہے یہ اندر کن شڈس مز آپ یا کن سات نبر کن تک کڑان نبر کن کن سا کڑان ہواس تک کڑان تم نبر کن تک خیال تھاؤن اندر کن تک خیال تھاؤن اندر کن خیال تھاؤن یہ گان گھس آن اصل یہ گھس اگر کراس وینٹلیشن آن یہ گھس نا آن انہ گٹ دار ات گھس آن ہسپ ہوا آواز آوا اصل آن جائیں گھس امس ٹھیک آن تل گھس نت پیشاب تہ جمع تل گھس نت آب تن جمع تم چیز گھس نا کہین نمبر ز جانور تہ گھس پٹھس پہ آن کہین مگر نبر نبر کڑون نبر تھاؤن اس خیال کہ یہ تھو اس تاپسی کچھ سات تھوان نبر کن تاپسی یوت امس آمس پور یہ تاپ سہ تاپ سک امس ہیٹ سٹرس گھان ہیٹ سٹروک گھان یا ہائپر تھرمیا ونان سہ پرابلم ہیکہ امس گھت تم سی ہیکہ پتہ امس نا موت واقع سپد اگر سہ زیادہ امس پوریو سہ ہیکہ گھت کس نبر کن تک خیال تھاون اندر کن تک خیال تھاون تو یم سات امس غذا یز تم سات خیال تھاون آرام سان امس گھس تریش واتن پور یہ امس ضرورت آس تم حساب تریش واتن یم چیز ام پتہ پہ بیاکھ اکھ چیز ام سند یم سات یہ دبو کہ یہ سون چاروے ہسا گوس روزن بیمار نش محفوظ تم خطر اس مطلب ڈپارٹمنٹ ڈاکٹر صاحبان سن زن اسسٹنٹس تم آمت تعینات کرنے یم سانین یمن چو چار وقت وقت واتان مگر ضرورت ہے سون زمیندار بوئے یہ وات نزدیکی سینٹرس نش یہ کر ڈاکٹر صوبس نش رابطہ قائم تیت ڈاکٹر صوب سن اسسٹنٹ ڈاکٹر صاحبان یم دن یمن ضروری ہدایت دن کہ تہ کیا کرن تر مجھے اس اہم یوان اس ویکسین یوان یہ اہم ڈوزنگ اہم یعنی کہ ڈورمنگ امس دمو اس ویکسین کرنا یہ پنہ چار چار مطلب ویکسین من کرنا اندر حلج خطر ویکسین ایویلیبل اتھ مز پنس ہسپتال مز کھٹ کسری خطر ایویلیبل زہرباد خطر ایویلیبل یا لونچ تو اسنیو بیمار یمن خطر ویکسین ایویلیبل مگر زمیندار بو گھس یون یہ گھس امیک فائدہ تلن یہ گھس امس ویکسین کرنا بیاکھ اہم چیز پتہ ڈوزنگ ڈوز یعنی کہ امس کیم آسان اندر تم کیمن خطر اگر امس دمو دوا یور یم کیم تہ مرن اس لیے اگر یہ ویکسین تہ کرنا ڈوزنگ تہ کرنا بیٚیہِ أمِس کھٮ۪ن چٮ۪ن تہِ ٹھیٖک کَرِ أمۍ سُنٛد روزن جاے تہِ آسہِ ٹھیٖک چاہے أنٛدرٕ کَنۍ آسہِ نیٚبرٕ کَنۍ آسہِ یِم سٲری چیٖز اگر أسۍ تھاوَو اَصٕل پٲٹھۍ تھاووکھ اِنشاء اللہ سون پیداوار بَڑِ سون چاو چاو روزان ٹھیٖک تہٕ پیداوار تہِ بَڑِ تہٕ نسٕل تہِ یی اَصٕل اَصٕل تہٕ دۄدٕچ پیداوار تہِ بَڑِ تہٕ صحت روزِ گُپنَن ٹھیٖک حظ خوشبوٗ کی بہار میں سواد کی بہار میں ترقی کی تانوں میں کھلتی مسکانوں میں हरे भरे पौधों में बड़े बड़े सौदों में मधुर भिन भिन आहट में खुशियों की आहट में NHM बागवानी मिशन हमारी चाहत आपकी मुस्कुराहट
دوستو اچھا امید کہ تہ سون ازک پروگرام پسند آمت ست ووت سان ازک پروگرام وقت اند ان شاء اللہ تعالیٰ کرو آئند تہ ست بی ملاقات توتام دیو اجازت السلام علیکم